حسین رضی اللہ تعالیٰ عنہس۔ توے گوٚو پننِس بٕڈبب سٕنٛدِس روضے اطہرس پٮ۪ٹھ تہٕ سلام چھُس کران، بابا، از ہا چھِ مدیٖنس منٛز شاید ٲخری رات، امام حسینس یِہوٚے چھُے رۄخصت منٛگنہِ آمُت۔ اے میانہِ بابہٕ، بہٕ چھُسے سُے حسین، ییٚمہِ سٕنٛدِ باپتھ سجدٕ کوٚرُتھ طویل، ییٚمہِ سٕنٛدِ باپتھ ژےٚ دعا اوسُکھ منٛگان پروردگارس۔ اے میانہِ بابہٕ، وۄنۍ دِتم رۄخصتھا، بہٕ چھُس نہٕ امہِ موٗجوٗب ودان کہِ مےٚ گژھِ پنُن لختِ جگر پننہِ کۄچھِ منٛز شہیٖد۔ بابا، اس لیے میں نہیں رو رہا ہوں، میں اس لیے رو رہا ہوں، مدینہ مجھے چھوٹ رہا ہے، مدینہ مجھے چھوڑنا پڑ رہا ہے۔ توے چھُ امام حسین ودان تہٕ سلام گزاران۔ اتہِ ییٚلہِ آو ماجہِ ہٕنٛزِ قبرِ پٮ۪ٹھ گوٚو، اتہِ کٔرٕن سلام، اورٕ تہِ آو ودان ودان واپس۔ اتہِ ترٲوٕن جاے نماز، راتس روٗد نوافل ادا کران، راتس روٗد رب ذوالجلالس زارٕ پارٕ کران۔ فرماوان امام حسین چھُ ودان، ییٚلہِ امہِ پننہِ حُجرٕ منٛز نٮ۪بر درٛاو، اتہِ وٕچھن پنٕنۍ یار سٲری نمازن منٛز کیٛاہ؟ سجدن منٛز، نمازن منٛز، ذِکرِ منٛز۔ یِمن دوٚپُن، کیٛاہ دلیٖل؟ دوٚپنکھ، حسین، ہم بھی تیرے ساتھ چلنے کے لیے تیار ہیں۔ أسۍ تہِ چھِ ژےٚ سۭتۍ نیرنہٕ خٲطرٕ تیار۔ اتہِ آیہِ پنٕنۍ گرٕ واجٮ۪ن شہرا بانو أنٛدرٕ نیٖرِتھ۔ اتہِ آو مسلم بن عقیل پِتُر بوے امام حسینس پنٕنۍ زٕ گۄلاب ہٮ۪تھ، محمد تہٕ ابراہیم، لۄکٕٹۍ لۄکٕٹۍ بچہِ ہٮ۪تھ۔ دوٚپنس، بہٕ تہِ حض یِمہٕ ژےٚ سۭتۍ۔ اتہِ آیہِ حضرت زینب رضی اللہ عنہا، امام حسین سٕنٛز بیٚنہِ، لختِ جگر، یہِ آیہِ پنٕنۍ زٕ گۄلاب ہٮ۪تھ، عون و محمد، اللہ اللہ، یِم ہٮ۪تھ آے۔ دوٚپنس، حسین، بہٕ تہِ نیرٕ ژےٚ سۭتۍ۔ دوٚپنکھ، نہ، تُہۍ روٗزِو گری۔ دوٚپنس، نہ حسین، اسہِ تُل پانس سۭتۍ، اسہِ پکناو پانس سۭتۍ۔ فرماوان، اتہِ ییٚلہِ حسینن سارنٕے اہلِ خانان کُن نظر ترٲو، یِم وٕچھِن سٲری تیار نیرنہٕ خٲطرٕ، سفر گنٛڈنہٕ خٲطرٕ۔ امہِ پتہٕ ترٲوٕن نظر پننہِ کورِ، أمِس ترٲوٕن، یہِ ٲس آرام امہِ ساتن ترٲوِتھ، ڈٮ۪گس پٮ۪ٹھ تھوونس پنُن دستِ مبارک۔ دپان، حسین، یوٗت اوس بُخار، یوٗت اوس تپھ، میانہِ کورِ، یہِ ٲس نہٕ ہٮ۪کان پنٕنۍ چشم تہِ کھوٗلِتھ۔ حضرت صغریٰ رضی اللہ عنہا کینٛہہ۔ فرماوان، یُتھُے یِم درٛاے، سفر ہیوٚتُکھ کرُن، ییٚمہِ کورِ دِژنس تھپھ، دوٚپنس، بابا، کوٚت گژھکھ؟ دوٚپنس، گوٚبری، میں تو مدینہ چھوڑنے جا رہا ہوں، میں تجھے بھی ساتھ لے کے جاؤں گا، لیکن وٕنکٮ۪ن چھکھ نہٕ ژٕ قٲبلِ سفر کینٛہہ۔ بہٕ یِمہٕ واپس، بہٕ سوزے ژےٚ کانٛہہ قٲصد تہٕ ژٕ انناوتھ بہٕ پانس سۭتۍ۔ درٛاو امام حسین رضی اللہ تعالیٰ عنہ۔ امہِ پتہٕ تُجِن یہِ کوٗر، یہِ کٔرٕن اُمہِ سلمس حوالہٕ۔ دوٚپنس، اُمہِ سلمہ، یہِ چھُے میون امانت۔ حضرت صغریٰ رضی اللہ تعالیٰ عنہا، ییٚلہِ یہِ ٹھیٖک گژھِ تہٕ بہٕ بُلاون یہِ پانس نِش۔ اللہ اللہ۔ فرماوان، یِم درٛاے تہٕ گٔے مکہ معظمس منٛز۔ یُتھُے مکہ معظمس منٛز یِمو کرنُک ٹھہرنُک قرار کوٚر، اتہِ ووٚن یِمو مکہ کیو لوٗکو امام حسینس، اے حسین، ژٕ مہٕ گژھ عراق کینٛہہ، ژٕ مہٕ نیر عراق کینٛہہ۔ دوٚپنکھ، کیازِ، کیٛاہ وجہ؟ دوٚپُس، تِمو کٔرٕے نہٕ مٲلِس سۭتۍ وفادٲری۔ حضرت علی کرم اللہ وجہہ الکریمس، ژےٚ سۭتۍ کیٛاہ وفادٲری کرن؟ اس لیے ژٕ مہٕ نیر کینٛہہ۔ أمۍ مون نہٕ کینٛہہ، دوٚپنکھ، نا نا، تِم چھِم تورٕ خط سوزان۔ یِم ؤتھِس واپس، دوٚپُس، اگر ژےٚ وۄنۍ سوزنُے چھُے، ژٕ سوزُن گۄڈٕ پننہِ بدلہٕ کانٛہہ قٲصد۔ اگر ژےٚ وۄنۍ گژھنُے چھُے، مگر گۄڈٕ سوزتن کانٛہہ نگران، کانٛہہ قٲصد، تٔمِس دپ، ژٕ وٕچھ کوفٕکۍ کینٛہہ حالات۔ ییٚلہِ سُہ تورٕ ژےٚ دی لیٹر، کانٛہہ خط دی، سُہ دپی، آ، ییٚتہِ چھِ حالات کیٛاہ؟ ٹھیٖک، سازگار، تیٚلہِ گژھ۔ فرماو، أمۍ مٲنۍ یہِ تجویٖز۔ امام حسین رضی اللہ عنہ مٲنۍ یہِ تجویٖز۔ أمۍ تُل یِہوٚے مسلم بن عقیل رضی اللہ تعالیٰ عنہ۔ دوٚپنس، مسلم، ژٕ گژھ، ژٕ دِ نظر کوفس منٛز۔ مسلم بن عقیلس ٲس پنٕنۍ بچی حضرت سکینہ رضی اللہ عنہا۔ أمۍ تُج یہِ، دوٚپنس، یہِ حض چھے میٲنۍ کوٗر حوالہٕ۔ بیٚیہِ ٲسۍ أمِس زٕ نیٚچی، محمد تہٕ ابراہیم رضی اللہ تعالیٰ عنہما، یِم تُلِن کیٛاہ؟ درٛاو کوکُن یہِ؟ کوفس کُن۔ ییٚلہِ کوفس منٛز ووت، أمۍ وُچھ کوفہٕ کٮ۪ن لوٗکن ہُنٛد واریاہ استقبال۔ کیٛاہ وُچھُن؟ استقبال۔ أمۍ وُچھ واہلانہ استقبال یِمن کوفہٕ کٮ۪ن لوٗکن ہُنٛد۔ یِمو ییٚلہِ بوٗز، یہِ چھُ امام حسینن سوٗزمُت رضی اللہ تعالیٰ عنہ، یِمو کوٚر أمِس ویلکم، یِمو کوٚر أمِس لبیک۔ کالہٕ آے أمِس نِش، ترٛٲو ساسو، کٔر ایٹ اے ٹایم بیعت۔ کٔژو؟ ییٚلہِ 30,000 لُکھ آے، صُبحس بڑے اَمِچ تعداد، یِم گٔے 40,000 تام۔ فرماوان، یُتھُے أمِس خوشی میلے، یُتھُے أمِس اطمینان میلیو، یُتھُے أمِس ویلکم میلیو، ریسپونڈ میلیو، أمۍ تُل قلم تہٕ کاغذ، خط لیوٚکھُن کٔمِس؟ پننِس امامس۔ دوٚپنس، حسین، یہِ أسۍ عراقس متعلق سونٛچان ٲسۍ، یہِ أسۍ کوفس متعلق سونٛچان ٲسۍ، تہِ چھُنہٕ ییٚتہِ کینٛہہ، بلکہِ ییٚتہِ چھِ حالات سازگار، ییٚتہِ چھُ پُرامن ماحول۔ ییٚتہِ ہا کٔر کالہٕ پٮ۪ٹھ وُنیُک تام مےٚ سۭتۍ 40 لُکو کٔر مےٚ سۭتۍ بیعت چٲنِس ناوس پٮ۪ٹھ۔ اے حسین، یِم چھِ ژےٚ انتظار کران، یِم چھِ ژےٚ استقبال کران، ژٕ اَن جل جل تشریف۔ حسینن روٚٹ یہِ خط، أمِس نِش ووت یہِ خط، فرماوان، أمۍ کوٚر سفر کرُن کیٛاہ؟ شروع کوٚرُن کوفس منٛز سفر کرُن۔ فرماوان، امہِ ساتن اوس نعمان بن بشیر رضی اللہ تعالیٰ عنہ کوفُک گورنر۔ فرماوان، یزیدس وٲژ خبر، مسلم بن عقیل سٕنٛدِس دستِ مبارکس پٮ۪ٹھ آے حسین سٕنٛدِس ناوس پٮ۪ٹھ بیعت کرنہٕ۔ 40,000 لوٗکو کوٚر امام حسین سٕنٛدِس ناوس پٮ۪ٹھ کیٛاہ؟ یزیدن یہِ بوٗز، أمِس گوٚو نہٕ یہِ برداشت۔ أمۍ سوٗزۍ قٲصد نعمان بن بشیرس، دوٚپنس، یِمو ژےٚ بیعت کٔرنَے مسلم بن عقیلن امام حسین سٕنٛدِس ناوس پٮ۪ٹھ، یکدم ژھٕنہِ یہِ بیعت کیٛاہ؟ یِمن کر ظلم، تشدد، باقی چیٖز کرُکھ، مگر یہِ گژھِ نہٕ قٲبلِ قبوٗل۔ مگر نعمان بن بشیر اوس، یہِ اوس اہلِ بیتِ اطہارن سۭتۍ کیٛاہ کران؟ أمۍ دوٚپنس، بہٕ ہٮ۪کہٕ نہٕ یہِ کٔرِتھ۔ امہِ پتہٕ یِم ٲسۍ پیاران رات کیُتھ امام حسینس۔ کم؟ کوفٕکۍ لُکھ ٲسۍ پیاران رات کیُتھ امام حسینس، کیازِ یِمن ٲس پتہ سُہ اژِ ییٚمہِ دروازٕ۔ یزیدن سوٗز ابن زیاد۔ کیٛاہ سوٗزُن؟ ابن زیاد۔ یہِ سوٗزُن قٲصد بٔنِتھ نوٚو گورنر، دوٚپنس، نعمان بن بشیر ژھُنُن معزوٗل کٔرِتھ۔ تہنٛزِ کُرسی پٮ۪ٹھ بیٚہہ پانے، میون حُکم نامہٕ ہاو تِمن، یِمو امام مسلمس سۭتۍ حسین سٕنٛدِس ناوس پٮ۪ٹھ بیعت کٔرٕے، تِم ژھُنُکھ سٲری کیٛاہ؟ تِمن دِ دھمکی، تِم کھوژناو، تِمن کر ڈر پٲدٕ۔ یزید سُنٛد، ابن زیاد سُنٛد۔ ابن زیادن کوٚر تی، ہُم ٲسۍ راتھ کیُتھ پیاران، یِمن باسیو ظٲہرا آو کُس؟ امام حسینے۔ ییٚلہِ اورٕ آو، یہِ گوٚو ڈائریکٹ دارالعمارتس پٮ۪ٹھ کھڑا، پنُن حجٲزی لباس ژھُنُن کٔڑِتھ، دوٚپنکھ، بہٕ آس یزید سٕنٛدِ طرفہٕ نوٚو گورنر مقرر کرنہٕ۔ کمن ووٚنُن؟ کوفہٕ کٮ۪ن۔ امام حسینس چھُ خط ووتمُت، سُہ چھُ سفرس درٛامُت۔ امام حسین چھُ پکان۔ امام حسین سُنٛد پیغام، مسلم بن عقیل سُنٛد پیغام ییٚلہِ روٚٹُن، پکان پکان وٲتۍ، فرماوان، اتہِ آو کوفس منٛز دہشتُک کیٛاہ ماحول پٲدٕ کرنہٕ۔ ابن زیادن کوٚر اعلان، دوٚپُن، ییٚمۍ ییٚمۍ امام حسین سٕنٛدِس ناوس پٮ۪ٹھ بیعت کٔر، اس کا گھر میں جلا کر راکھ کر دوں گا۔ تِم تھاوکھ نہٕ بہٕ زِندٕ کینٛہہ۔ یتھ اندر تِم کینٛہہ کٔرۍ قتل تہِ، ہُمن کیٛاہ ژاو؟ یِمن ژاو دہشت۔ بیٚیہِ دوٚپنکھ، یُس تہِ مسلم بن عقیلس کوفس منٛز جاے دی، سُہ تہِ روزِ نہٕ۔ وۄنۍ کیٛاہ کرِ مسلم بن علی؟ أمۍ ییٚلہِ کالہٕ وُچھ، ییٚمِس کالہٕ ٲسۍ استقبال کران، تِموٕے کٔرۍ وۄنۍ دروازے بنٛد۔ یتھٕے دروازس پٮ۪ٹھ گژھان، مےٚ دیٖتو راتس جاے، یتھٕے دروازس پٮ۪ٹھ گژھان، مےٚ دیٖتو کھٮ۪نہٕ خٲطرٕ کینٛہہ، اتہِ چھُنہٕ کٕہٕنۍ دِوان۔ اللہ اللہ، أمۍ تُلۍ پنٕنۍ زٕ بچہٕ، یِم کٔرِن مختار ثقفیس حوالہٕ۔ دوٚپنس، ہے، خبر بہٕ روزا نہ روزا، میٲنۍ زٕ گۄلاب واتنٲیزکھ در مدینہ منورہ۔ فرماوان، یِم درٛاے، یِم چھِ پکان تہٕ اتہِ آو امام مسلم بن عقیل ژھانڈنہِ۔ یہِ چھُ ہر کٲنٛسہِ دروازس پٮ۪ٹھ گژھان، مگر اتہِ چھُنہٕ کانٛہہ دروازٕ کھولان۔ اتہِ چھِ بُڈٕ موجا اکھ أکِس جایہِ بِہِتھ، فرماوان، أمۍ چھُ دروازٕ یَلَے ترٛوومُت۔ مسلم بن عقیلس پیٚیہِ نظر، مگر أمِس ماجہِ اوس نہٕ چشمن گاش کینٛہہ، ناو اوسُس طُعا۔ یُتھُے دروازس پٮ۪ٹھ وٲژ، امام مسلم ژاو اندر، دروازس دستک۔ دوٚپنکھ، "کم چھُو؟" دوٚپنس، "بہٕ حض چھُس امام مسلم بن عقیل۔" أمۍ ماجہِ ییٚلہِ مسلم بن عقیل سُنٛد ناو بوٗز، یہِ گٔیہِ کھڑا۔ أمۍ کوٚر استقبال، دوٚپنس، "تُہۍ چھِو اہلِ بیتِ اطہار؟" "آ، آ۔" دوٚپنس، "ؤلِو أژِو، أنِو تشریف، اندر أژِو۔" امام مسلم بن عقیلس کٔر أمۍ راتس واریاہ خدمت، خٲطردٲری کٔرنس، کھٮ۪ن دیُتُن، چٮ۪ن دیُتُن۔ فرماوان، أمِس آو پنُن اولاد، مگر یہِ اوس یزیدس سۭتۍ رٔلِتھ۔ أمۍ ماجہِ دوٚپنس، "از چھُ سون گرٕ نوٚو مہمان آمُت۔" دوٚپنس، "موجی کُس؟" دوٚپنس، "مسلم بن عقیل۔" ییٚلہِ أمۍ یزیدی، أمۍ لشکر، أمۍ غدارن یہِ ناو بوٗز، أمۍ دوٚپ، "چھُنا صلاح بہٕ سوزٕ شیٚچھ کٔمِس؟ یزیدس تہٕ بہٕ نِمہٕ انعام۔" فرماوان، یُتھُے یزیدس شیٚچھ آیہِ سوزنہٕ، 30,000 فوج آو۔ کوتاہ؟ 30,000 فوج اوٚن ابن زیادن۔ أمۍ کوٚر گیراو اتھ مکانس، أنٛدراو نٮ۪بر کڑنہٕ امام مسلم بن عقیل۔ أمِس آیہِ تیٖر لگاونہٕ، تلوارِ ہٕنٛدۍ دب لگاونہٕ۔ پتھر پیوٚو امام مسلم بن عقیل۔ دوٚپنکھ، "ہو، تۄہہِ بہٕ اوٚنوس بُلٲیِتھ، تۄہے کالہٕ مےٚ سۭتۍ۔" حسین جیسا شہید اعظم جہاں میں کوئی ہوا نہیں ہے، حسین جیسا شہید اعظم جہاں میں کوئی ہوا نہیں ہے۔ چھری کے نیچے گلا ہے لیکن کسی سے کوئی گلہ۔ چھری کے نیچے گلا ہے لیکن کسی سے کوئی گلہ۔ عدو تھے جب سر پہ تیغ تولے، حسین سجدے میں گر کے بولے۔ عدو تھے جب سر پر تیغ تولے، حسین سجدے میں گر کے بولے، مدینے والو گواہ رہنا، نماز میری قضا نہیں ہے۔ مدینے والو گواہ رہنا، نماز میری قضا نہیں ہے۔ چھری کے نیچے گلا ہے لیکن کسی سے حسین فرمائے ساتھیوں سے، ادا کرو پر جلال سجدے۔ حسین فرمائے ساتھیوں سے، ادا کرو پر جلال سجدے۔ ہے تیغ خنجر تبر کا سایہ، کہاں ہمارا خدا نہیں ہے۔ ہے تیغ خنجر تبر کا سایہ کہاں، ہمارا خدا نہیں ہے۔ چھری کے گلا ہے لیکن کسی سے پکارے عباس اے سکینہ، میں پانی لاؤں گا خوب پینا۔ پکارے عباس اے سکینہ، میں پانی لاؤں گا خوب پینا۔ کٹے ہے بازو، چھدا ہے سینہ، کٹے ہے بازو، چھدا ہے سینہ، ابھی میرا سر کٹا نہیں ہے۔ حسین جیسا شہِ جہاں میں کوئی۔ غریب امت کی بے کسی پر حسین کا سر کٹا ہے، لیکن غریب امت کی بے کسی پر حسین کا سر کٹا ہے، لیکن یزید جیسے شقی کے آگے حسین کا سر جھکا نہیں ہے۔ یزید جیسے شقی کے آگے حسین کا سر جھکا نہیں ہے۔ حسین جیسا شہِ جہاں میں کوئی ہے۔ چھری کے نیچے گلا ہے، کسی سے کوئی۔ یارا کر سٲنۍ مناقب پرٕنۍ قبول۔ یا اللہ، از کر بیمارن شفا۔ یا اللہ، یِمن یِمن تھٲوٕم پنٕنۍ عزیزن اکہِ دۄہ لدن۔ خدایا، دعا کرنٕچ ذمہٕ دٲری، مولا تٔمِس بخش شفا، شفائے کاملہ کرُس عطا، أنٛدرِمٮ۪ن دادٮ۪ن کرُس أنٛدری شفا۔ یا اللہ، یِم یتھ جماعتس منٛز بیمار، تِمن تہِ کر شفا۔ خدایا، سانٮ۪ن دادٮ۪ن کر شفا۔ خدایا، یوٚت یِوَن وٲلۍ تھاوُکھ سلامت، یِم جوان کرُکھ آباد، یِم بُزرگ تھاوُکھ سلامت، یِم یتھ مسجدِ خدمت کران حٲج صٲبس ہٮ۪تھ، مولا، یِم تھاوُکھ سلامت۔ کریما، یِمن کر پنٕنۍ حفاظت، یِہنٛز محنت کرٕنۍ کر قبول۔ یِمو یتھ لول بوٚر، تِہنٛدٮ۪ن امواتن کر مغفرت، تِہنٛز قبر کر پُر نور۔ آمین۔ وصلى الله تعالى على خير خلقه محمد وعلى آله وأصحابه أجمعين۔ معزز و مکرمین، سامعین حضرات، نوجوان ساتھیو، دور و نزدیک سے آئے ہوئے اللہ کے بندو، حضور علیہ السلام سٕنٛدیو امتیو عاشقو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اللہ تعالیٰ ہس کُن چھُ لاکھ لاکھ شکر ثنا، ییٚمۍ اللہ تبارک و تعالیٰ ہن اسہِ بیٚیہِ اکہِ لٹہِ جمعہ کِس موقعس پٮ۪ٹھ جمع گژھنُک توفیق عطا کوٚر۔ حمد و ثنا پتہٕ ٲسِن لاتعداد درود جناب حضرت رسول کریم صلی اللہ علیہ وعلی آلہ وصحبہ وسلمن پٮ۪ٹھ، یِہنٛدِس محبتس، عشقس تہٕ لولس منٛز تُہۍ تہٕ بہٕ ییٚتٮ۪تھ جمع سپدے۔ از چھُ ماہ محرم الحرام چلان، عظمت وول، برکت وول تہٕ شانہٕ وول رٮ۪تھ، یتھ منٛز یاد چھِن أسۍ کران حضرت امام حسین رضی اللہ تعالیٰ عنہ۔ چونکہ پٔتمہِ جمعہ بوٗزوٕ تۄہہِ اہل بیت اطہارن سۭتۍ کوتاہ محبت چھُ کران پانہٕ جناب محمد رسول اللہ صلی اللہ علیہ وآلہ وصحبہ وسلم، اور کوتاہ محبت چھُ کران ذات ذوالجلال حضرت اللہ جل شانہ، یتھ اندر تُہۍ کما حقہ تھوڑا بہت بوزو تذکرٕ اہل بیت اطہارن ہُنٛد، کہ قرآن مجیدس منٛز چھُ اللہ رب العزت فرماوان، قل، اے نبی علیہ السلام، ژٕ فرماے یِمن، لا اسألکم علیہ اجرا، بہٕ چھُس نہٕ تۄہہِ کٕہٕنۍ تہِ اجر منٛگان، کٕہٕنۍ تہِ معاوضہٕ منٛگان، امہِ باپتھ کہِ میانہِ ذٔریعہٕ میلیووٕ تۄہہِ دیٖن، دُنیا، عقبیٰ، ٲخرت، عزت، شہرت، مرتب، مقام، ویلیو، یہِ سورُے میلیو بطفیل جناب محمد رسول اللہ۔ اے نبی علیہ السلام، ژٕ وَن یِمن، اتھ معاوضہٕ چھُسو نہٕ بہٕ تۄہہِ کٕہٕنۍ چیٖز منٛگان، الا المودۃ فی القربیٰ، صرف پننٮ۪ن اہل بیت اطہارن ہُنٛد محبت۔ اہل بیت اطہار، یِمن ہُنٛد تذکرٕ پانہٕ رسول اللہ صلی اللہ علیہ وآلہ وصحبہ وسلم کوٚر، یِم چھِ حضرت امام حسین، حضرت امام حسن مجتبیٰ رضی اللہ تعالیٰ عنہما، حضرت فاطمۃ الزہرا رضی اللہ تعالیٰ عنہا، حضرت علی کرم اللہ تعالیٰ وجہہ الکریم، یِم چھِ اہل بیت اطہار۔ تہٕ یِمن متعلق کوٚر نبی پاک علیہ الصلوۃ والسلامن بیان، فرمووُکھ، یِم چھِ نوح سٕنٛدِ نایہِ ہٕنٛدۍ پٲٹھۍ۔ اہل بیت چھِ نوح سٕنٛدِ، یُس تتھ نوح سٕنٛدِ نایہِ سوار گوٚو تہٕ تِم کیٛاہ گٔے؟ نجات لوٚب تِمو، تِمو لٔب کامیٲبی۔ یِم تتھ سوار گٔے نہٕ کینٛہہ، تِم کیٛاہ گٔے؟ تِم گٔے ہلاک، تِم گٔے غرق۔ یِتھے پٲٹھۍ یُس اہل بیت اطہارن سۭتۍ کیٛاہ کرِ؟ محبت کرِ، تِم چھِ کامیاب، تِم چھِ کامران۔ اور یُس یِمو نِش ژوٚل، یِمن سۭتۍ محبت کوٚرُن نہٕ کینٛہہ، تِم چھِ غرق۔ وۄنۍ چھُ اہل سنہ والجماعت یپٲرۍ اہل بیت اطہارن سۭتۍ محبت چھُ کران، تپٲرۍ چھُ سیدنا فاروق اعظم رضی اللہ عنہ سۭتۍ تہِ کیٛاہ کران؟ محبت کران۔ یپٲرۍ حضرت اہل بیت اطہارن سۭتۍ محبت کران، تپٲرۍ چھُ حضرت عثمان غنی ذی النورین رضی اللہ تعالیٰ عنہ سۭتۍ تہِ کیٛاہ کران؟ محبت کران۔ تہٕ بہرحال، یہِ اختلاف روٗد بڑان، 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 یتھ اندر حضرت علی کرم اللہ تعالیٰ وجہہ الکریم سٕنٛز دور خلافت آے۔ أمۍ دِژ دعوت امیر معاویہس کہِ ژٕ کر بیعت، یتھ اندر امیر معاویہن گۄڈٕ تٔمِس ووٚن، ژٕ ہےٚ تٔمِس قصاص، یِمو حضرت عثمان غنی کیٛاہ کوٚر؟ شہید کوٚر۔ کیٛازِ تٔمِس آیہِ تریش بنٛد کرنہٕ، عثمان غنی ذی النورین رضی اللہ عنہ۔ تٔمِس آیہِ واقعی تریش بنٛد کرنہٕ اور سُہ آو قٲد کرنہٕ، سُہ آو بۄچھِ ہوٚت مارنہٕ۔ مور کمو، شہید کمو کوٚر؟ پننیو۔ اختلاف بڑیو۔ حضرت علی کرم اللہ وجہہ الکریم سٕنٛز آیہِ کیٛاہ؟ دور خلافت۔ یِمن 30 ؤرین حضرت علی کرم اللہ تعالیٰ وجہہ الکریمن کیٛاہ کٔر؟ تتھ منٛز پیوٚو تٔمِس صرف فتنن کرُن تول۔ حضرت علی کرم اللہ وجہہ الکریمس پیوٚو تتھ منٛز صرف کیٛاہ کرُن؟ فتنہٕ ختم کرٕنۍ۔ سُہ اوس نہٕ یژھان یِم لڑایہِ گژھٕ واتنہِ کوٚت؟ مدینہ پاکس۔ اس نے کبھی چاہا ہی نہیں۔ دوٚپُن، یِم لڑایہِ گژھن نہٕ مدینس منٛز یِنۍ۔ سُہ درٛاو پانہٕ مدینہٕ منٛز نٮ۪بر، سُہ گوٚو کوٚت؟ کوفہ۔ کوٚت گوٚو؟ عراق گوٚو سُہ، کوفہ گوٚو سُہ۔ امہِ پتہٕ ییٚلہِ سُہ کوفہ گوٚو، امہِ پتہٕ آو سُہ کوفس منٛزٕے کیٛاہ کرنہٕ؟ شہید کرنہٕ۔ اور امہِ پتہٕ آو حضرت امام حسن مجتبیٰ، تمہِ پتہٕ آو حضرت امام حسین رضی اللہ تعالیٰ عنہ۔ دعوت آیہِ دِنہِ امیر معاویہس۔ امہِ پتہٕ بڑیو یہِ اختلاف، یِم چیٖز گٔے۔ امہِ پتہٕ آو امیر معاویہ کیٛاہ کرنہٕ؟ سُہ تہِ اوس صحابی رسول، تٔمِس متعلق ہٮ۪کو نہٕ أسۍ بُرٕ بلہٕ ؤنِتھ۔ اہل سنہ والجماعت چھُنہٕ تٔمِس متعلق تہِ کیٛاہ بُرٕ بلہٕ ونان کینٛہہ، سُہ تہِ اوس صحابی رسول۔ امہِ پتہٕ ییٚلہِ سُہ شہادتس واتناونہٕ آو، امہِ پتہٕ کھوٚت خلافتس کُس؟ یزید۔ کُس؟ امہِ پتہٕ ییٚلہِ یزید کوفس منٛز آو، دمشقس منٛز آو، امہِ پتہٕ آیہِ اصرار حضرت امام حسین رضی اللہ تعالیٰ عنہ۔ آے وۄنۍ کوفہٕ پٮ۪ٹھٕ خط، مگر یہِ چھُنہٕ امہِ ساتہٕ مدینس منٛز موجود کینٛہہ، ییٚمہِ ساتہٕ أمۍ خط رٔٹۍ۔ حضرت امام حسین چھُ امہِ ساتہٕ مکس منٛز موجود۔ کتہِ؟ ماہ رمضانس منٛز چھُ نیران حضرت امام حسین رضی اللہ تعالیٰ عنہ۔ اور یہِ چھُ واریاہ برونٛٹھ نیران، ماہ ذی الحجہ پٮ۪ٹھ ماہ رمضان منٛز، ماہ رمضان برونٛٹھٕے چھُ یہِ نیران کتہِ؟ مدینہ منٛز۔ یہِ چھُ واتان ماہ رمضانس منٛز کوٚت؟ مکہ معظمس منٛز۔ اتہِ چھِ مکہ کٮ۪ن لُکن خوشی گژھان، از آو حضرت امام حسین رضی اللہ عنہ۔ واریاہ خوشی گٔے مکہ کٮ۪ن لُکن۔ مگر یہِ آو یِمن وننہِ، بہٕ آس نہٕ مکس منٛز روزنہِ کینٛہہ۔ یہِ چھِ تواریٖخ۔ بہٕ آس نہٕ مکس منٛز روزنہِ کینٛہہ، بلکہِ بہٕ آس کوٚت گژھٕ؟ کوفہ، عراق۔ کیازِ تِم چھِ مےٚ خط سوزان، خطوط سوزان، لیٹر سوزان، اسہِ حض چھِ چٲنۍ ضروٗرت، اسہِ نہ حض چھُنہٕ یزید پسند۔ أسۍ حض چھِ یژھان أمۍ سٕنٛز بیعت پھٕٹراوٕنۍ، أسۍ چھِنہٕ یژھان یزیدس سۭتۍ روزُن۔ تُہۍ ییٖتو، اسہِ چھِ چٲنۍ سربرٲہی ضروٗرت۔ گویا امام حسین آو بُلاونہٕ، نہ کہِ یہِ گوٚو پانے۔ تہٕ بہرحال، تۄہہِ بوٗزوٕ کما حقہ اہل بیتن ہُنٛد محبت۔ امہِ پتہٕ ییٚلہِ مدیٖنہٕ منٛز نیرنٕچ چھِ وٲرۍ واتان امام حسین رضی اللہ تعالیٰ عنہس، یہِ چھُ مدیٖنہٕ کٮ۪ن تمام لُکن کران جمع شامس، دپان چھُکھ، مےٚ چھُ وۄنۍ ییٚمہِ مدیٖنہٕ منٛز کیٛاہ نیرُن۔ یہِ چھُ سُہ مدیٖنہ یتھ منٛز ہر عاشق، ہر کانٛہہ عاشق اوس دپان، بہٕ گوٚژھُس مدیٖنس منٛزٕے انتقال کرُن۔ اِوٕن کہِ امام مالکس آو وننہٕ، ژٕ اوسُکھ مدیٖنس منٛزٕے روزان، ژےٚ کیٛازِ کوٚرُتھ پننہِ زندگی منٛز اکُے حج، حالانکہ ژےٚ اوسُے مکہ نزدیٖک؟ یہِ ووٚتھ یِمن واپس، دوٚپنَس، بہٕ چھُس نہٕ یژھان مدیٖنہٕ نٮ۪بر انتقال کرُن، بہٕ چھُس نہٕ یژھان مدیٖنہٕ نٮ۪بر مرُن کینٛہہ، ییٚمہِ دُنیا نیرُن کینٛہہ۔ یوٗت اوس یِمن نبی سٕنٛدٮ۪ن غلامن، عاشقن، محبیٖنن مدیٖنہ کیٛاہ ٹوٹھ۔ ییٚلہِ وۄنۍ نبی سٕنٛدٮ۪ن عاشقن مدیٖنہ ٹوٹھ اوس، یِمن مدیٖنس منٛز روزُن پسند اوس، وۄنۍ امام حسینس آسہِ ہا نا مدیٖنس منٛز روزُن پسند؟ یِہنٛدِ کھۄتہٕ زیادٕ پسند آسہِ ہا امام حسین رضی اللہ تعالیٰ عنہس، مگر أمِس اوس وعدٕ از طرفِ ذاتِ پاکِ حضرت اللہ۔ کیازِ قرآن مجید کران بیان، دپان یِمو ایمان اوٚن تہٕ ایمانس منٛز دٲخل گٔے، یِمن چھا پتہ ظٲہرا آزماوِ نہٕ اَسہِ پروردگار؟ قرآن مجید کران بیان، وَلَنَبْلُوَنَّكُمْ بِشَيْءٍ مِّنَ الْخَوْفِ وَالْجُوعِ وَنَقْصٍ مِّنَ الْأَمْوَالِ وَالْأَنفُسِ وَالثَّمَرَاتِ وَبَشِّرِ الصَّابِرِينَ۔ دپان ضروٗر آزمایہِ یِمن ذاتِ پاکہِ حضرت۔ یِمو کیٛاہ اوٚن؟ تلا ون، یِمو کیٛاہ اوٚن؟ یِمو ایمان اوٚن، یِم اسلامس منٛز دٲخل گٔے، یِمو مون ذاتِ پاکہِ حضرت اللہ۔ رب کرن بیان، ضروٗر آزماوکھ بہٕ تِم، یِمو خدا مون۔ اے مولا، کمہِ چیٖزٕ سۭتۍ آزماوکھ؟ دوٚپُن، گاہے آزماوکھ بہٕ بۄچھِ سۭتۍ۔ گاہے آزماوکھ بہٕ بۄچھِ سۭتۍ، کھٮ۪نہٕ دادِ، کُنہِ ساتن دی نہٕ کھٮ۪ن پروردگار، کُنہِ ساتن گژھِ مالس کمی میٲنِس عزیزس، کُنہِ ساتن گژھِ أمِس اتھ چیٖزس منٛز اُتار چڑھاو۔ رب دپان، یہِ چھُ میانہِ طرفہٕ یِمن مؤمنن کیٛاہ؟ آزمٲیش۔ آن من الخوف، کُنہِ ساتن آزماوکھ پننہِ خوف سۭتۍ، ڈر سۭتۍ، آندھی سۭتۍ، زلزل سۭتۍ، طوفان سۭتۍ، باقی معاملاتو سۭتۍ کُنہِ ساتہٕ آزمایہِ پروردگار۔ والجوع ونقص من الاموال، بۄچھِ سۭتۍ آزمایہِ پروردگار، مالہٕ سۭتۍ آزمایہِ رب ذوالجلال۔ والانفس والثمرات، کُنہِ ساتہٕ آزمایہِ یِمن پروردگار بٮ۪مٲری سۭتۍ، تکلیٖفو سۭتۍ، کٲنٛسہِ ترٛایہِ تکلیٖف۔ رب چھُس دپان، بہٕ وٕچھِ ژےٚ منٛز کوتاہ چھُ ایمان، بہٕ وٕچھِ ژےٚ منٛز کۭژاہ چھِ کیپیسٹی، بہٕ وٕچھِ ژےٚ منٛز کوتاہ چھُ ایمٲنی قوت تہٕ طاقت۔ یہِ سورُے چھُے از طرفِ ذاتِ پاکہِ حضرت اللہ۔ رب دپان، والثمرات، کُنہِ ساتن آزماو تُہۍ پھلہٕ سۭتۍ، یعنی یُس تُہۍ کماوان چھِو، دانہِ، ژوٗنٛٹھۍ، ڈوٗنۍ، بادام، زِراعت، یہِ کینٛژھا تُہۍ کماوان چھِو، رب چھُو دپان، کُنہِ ساتہٕ آزماوو بہٕ امہِ سۭتۍ، کُنہِ ساتہٕ دِیی نہٕ پروردگار، کُنہِ ساتہٕ بنی نہٕ۔ تیٚلہِ کیٛاہ؟ رب دپان، وبشر الصابرین، یِم وۄنۍ ثٲبت قدم روٗدۍ۔ بٮ۪مار پیوٚو تہٕ شُکُر کوٚرُن کٔمۍ سُنٛد؟ تکلیٖف کوٚرنس تہٕ شُکُر کوٚرُن پروردگار سُنٛد۔ مال میلیوس تہٕ شُکُر کوٚرُن، نہ میلیوس تہٕ شُکُر کوٚرُن۔ آسنس منٛز تہِ روٗد تیُتھُے پروردگارس شُکُر گُزار، نہ آسنس منٛز تہِ روٗد تیُتھُے رب ذوالجلالس شُکُر گُزار۔ اللہ تعالیٰ چھُے فرماوان، دوٚپنَے، اے میانہِ نبی علیہ الصلوۃ والسلام، یِمو اتھ چیٖزس پٮ۪ٹھ صبر کوٚر، یِمن دِ خوشخبری۔ وبشر الصابرین، یِمن بشارت دِ، یِمن صبر کرن والٮ۪ن بشارت دِ، یِمن اتھ پٮ۪ٹھ صبر کرن والٮ۪ن۔ کتھ پٮ۪ٹھ؟ الذین اذا اصابتہم مصیبۃ، ییٚلہِ یِمن کُنہِ قٕسمُک مُصیٖبت آو، ییٚلہِ یِمن کُنہِ قٕسمُک تکلیٖف آو، ییٚلہِ یِمن کُنہِ قٕسمٕچ رنجش آے، یِمو کوٚر اتھ چیٖزس پٮ۪ٹھ کیٛاہ؟ صبر کوٚرُن۔ وَن ساروی کھۄتہٕ زیادٕ مُصیٖبت کٔمِس پٮ۪ٹھ آو؟ حضرت امام حسین رضی اللہ تعالیٰ عنہ۔ توے گوٚو پننِس بٕڈبب سٕنٛدِس روضے اطہرس پٮ۪ٹھ تہٕ سلام چھُس کران، بابا، از حض چھِ مدیٖنس منٛز شاید ٲخری رات، امام حسینس یِہوٚے چھُے رۄخصت منٛگنہِ آمُت۔ اے میانہِ بابہٕ، بہٕ چھُسے سُے حسین، ییٚمہِ سٕنٛدِ باپتھ سجدٕ کوٚرُتھ طویل، ییٚمہِ سٕنٛدِ باپتھ ژےٚ دُعا اوسُکھ منٛگان پروردگارس۔ اے میانہِ بابہٕ، وۄنۍ دِتم رۄخصتھا، بہٕ چھُس نہٕ امہِ موٗجوٗب ودان کہِ مےٚ گژھِ پنُن لختِ جگر پننہِ کۄچھِ منٛز شہیٖد۔ بابا، اس لیے میں نہیں رو رہا ہوں، میں اس لیے رو رہا ہوں، مدینہ مجھے چھوٹ رہا ہے، مدینہ مجھے چھوڑنا پڑ رہا ہے۔ توے چھُ امام حسین ودان تہٕ سلام گُزاران۔ اتہِ ییٚلہِ آو ماجہِ ہٕنٛزِ قبرِ پٮ۪ٹھ گوٚو، اتہِ کٔرٕن سلام، اورٕ تہِ آو ودان ودان واپس۔ اتہِ ترٲوٕن جاے نماز، راتس روٗد نوافل ادا کران، راتس روٗد رب ذوالجلالس زارٕ پارٕ کران۔ فرماوان امام حسین چھُ ودان، ییٚلہِ امہِ پننہِ حُجرٕ منٛز نٮ۪بر درٛاو، اتہِ وٕچھن پنٕنۍ یار سٲری نمازن منٛز کیٛاہ؟ سجدن منٛز، نمازن منٛز، ذِکرِ منٛز۔ یِمن دوٚپُن، کیٛاہ دلیٖل؟ دوٚپنکھ، حسین، ہم بھی تیرے ساتھ چلنے کے لیے تیار ہیں۔ أسۍ تہِ چھِ ژےٚ سۭتۍ نیرنہٕ خٲطرٕ تیار۔ اتہِ آیہِ پنٕنۍ گرٕ واجٮ۪ن شہرا بانو أنٛدرٕ نیٖرِتھ۔ اتہِ آو مسلم بن عقیل پِتُر بوے امام حسینس پنٕنۍ زٕ گۄلاب ہٮ۪تھ، محمد تہٕ ابراہیم، لۄکٕٹۍ لۄکٕٹۍ بچہِ ہٮ۪تھ۔ دوٚپنس، بہٕ تہِ حض یِمہٕ ژےٚ سۭتۍ۔ اتہِ آیہِ حضرت زینب رضی اللہ عنہا، امام حسین سٕنٛز بیٚنہِ، لختِ جگر، یہِ آیہِ پنٕنۍ زٕ گۄلاب ہٮ۪تھ، عون و محمد، اللہ اللہ، یِم ہٮ۪تھ آے۔ دوٚپنس، حسین، بہٕ تہِ نیرٕ ژےٚ سۭتۍ۔ دوٚپنکھ، نہ، تُہۍ روٗزِو گری۔ دوٚپنس، نہ حسین، اسہِ تُل پانس سۭتۍ، اسہِ پکناو پانس سۭتۍ۔ فرماوان، اتہِ ییٚلہِ حسینن سارنٕے اہلِ خانن کُن نظر ترٲو، یِم وٕچھِن سٲری تیار نیرنہٕ خٲطرٕ، سفر گنٛڈنہٕ خٲطرٕ۔ امہِ پتہٕ ترٲوٕن نظر پننہِ کورِ، أمِس ترٲوٕن، یہِ اوس آرام امہِ ساتن ترٲوِتھ، ڈیگس پٮ۪ٹھ تھوونس پنُن دستِ مبارک۔ دپان، حسین، یوٗت اوس بُخار، یوٗت اوس تپھ، میانہِ کورِ، یہِ ٲس نہٕ ہٮ۪کان پنٕنۍ چشم تہِ کھوٗلِتھ۔ حضرت صغریٰ رضی اللہ عنہا کینٛہہ فرماوان، یُتھُے یِم درٛاے، سفر ہیوٚتُکھ کرُن، ییٚمہِ کورِ دِژنس تھپھ، دوٚپنس، بابا، کوٚت گژھکھ؟ دوٚپنس، گوٚبری، میں تو مدینہ چھوڑنے جا رہا ہوں، میں تجھے بھی ساتھ لے کے جاؤں گا، لیکن وٕنکٮ۪ن چھکھ نہٕ ژٕ قٲبلِ سفر کینٛہہ۔ بہٕ یِمہٕ واپس، بہٕ سوزے ژےٚ کانٛہہ قٲصد تہٕ ژٕ انناوتھ بہٕ پانس سۭتۍ۔ درٛاو امام حسین رضی اللہ تعالیٰ عنہ۔ امہِ پتہٕ تُجِن یہِ کوٗر، یہِ کٔرٕن اُمہِ سلمس حوالہٕ۔ دوٚپنس، اُمہِ سلمہ، یہِ چھُے میون امانت۔ حضرت صغریٰ رضی اللہ تعالیٰ عنہا، ییٚلہِ یہِ ٹھیٖک گژھِ تہٕ بہٕ بُلاون یہِ پانس نِش۔ اللہ اللہ۔ فرماوان، یِم درٛاے تہٕ گٔے مکہ معظمس منٛز۔ یُتھُے مکہ معظمس منٛز یِمو کرنُک ٹھہرنُک قرار کوٚر، اتہِ ووٚن یِمو مکہ کیو لوٗکو امام حسینس، اے حسین، ژٕ مہٕ گژھ عراق کینٛہہ، ژٕ مہٕ نیر عراق کینٛہہ۔ دوٚپنکھ، کیازِ، کیٛاہ وجہ؟ دوٚپُس، تِمو کٔرٕے نہٕ مٲلِس سۭتۍ وفادٲری۔ حضرت علی کرم اللہ وجہہ الکریمس، ژےٚ سۭتۍ کیٛاہ وفادٲری کرن؟ اس لیے ژٕ مہٕ نیر کینٛہہ۔ أمۍ مون نہٕ کینٛہہ، دوٚپنکھ، نا نا، تِم چھِم تورٕ خط سوزان۔ یِم ؤتھِس واپس، دوٚپُس، اگر ژےٚ وۄنۍ سوزنُے چھُے، ژٕ سوزُن گۄڈٕ پننہِ بدلہٕ کانٛہہ قٲصد۔ اگر ژےٚ وۄنۍ گژھنُے چھُ، مگر گۄڈٕ سوزتن کانٛہہ نگران، کانٛہہ قٲصد، تٔمِس دپ، ژٕ وٕچھ کوفٕکۍ کینٛہہ حالات۔ ییٚلہِ سُہ تورٕ ژےٚ دی لیٹر، کانٛہہ خط دی، سُہ دپی، آ، ییٚتہِ چھِ حالات کیٛاہ؟ ٹھیٖک، سازگار، تیٚلہِ گژھ۔ فرماو، أمۍ مٲنۍ یہِ تجویٖز۔ امام حسین رضی اللہ عنہ مٲنۍ یہِ تجویٖز۔ أمۍ تُل یِہوٚے مسلم بن عقیل رضی اللہ تعالیٰ عنہ۔ دوٚپنس، مسلم، ژٕ گژھ، ژٕ دِ نظر کوفس منٛز۔ مسلم بن عقیلس ٲس پنٕنۍ بچی حضرت سکینہ رضی اللہ عنہا۔ أمۍ تُج یہِ، دوٚپنس، یہِ حض چھےٚ میٲنۍ کوٗر حوالہٕ۔ بیٚیہِ ٲسۍ أمِس زٕ نیٚچی، محمد تہٕ ابراہیم رضی اللہ تعالیٰ عنہما، یِم تُلِن کیٛاہ؟ درٛاو کوکُن یہِ؟ کوفس کُن۔ یہِ ییٚلہِ کوفس منٛز ووت، أمۍ وُچھ کوفہٕ کٮ۪ن لوٗکن ہُنٛد واریاہ استقبال۔ کیٛاہ وُچھُن؟ استقبال۔ أمۍ وُچھ واہلانہ استقبال یِمن کوفہٕ کٮ۪ن لوٗکن ہُنٛد۔ یِمو ییٚلہِ بوٗز، یہِ چھُ امام حسینن سوٗزمُت رضی اللہ تعالیٰ عنہ، یِمو کوٚر أمِس ویلکم، یِمو کوٚر أمِس لبیک۔ کالہٕ آے أمِس نِش، ترٛٲو ساسو، کٔر ایٹ اے ٹایم بیعت۔ کٔژو؟ ییٚلہِ 30,000 لُکھ آے، صُبحس بڑے اَمِچ تعداد، یِم گٔے 40,000 تام۔ فرماوان، یُتھُے أمِس خوشی میلے، یُتھُے أمِس اطمینان میلیو، یُتھُے أمِس ویلکم میلیو، ریسپونڈ میلیو، أمۍ تُل قلم تہٕ کاغذ، خط لیوٚکھُن کٔمِس؟ پننِس امامس۔ دوٚپنس، حسین، یہِ ٲسۍ عراقس متعلق سونٛچان ٲسۍ، یہِ ٲسۍ کوفس متعلق سونٛچان ٲسۍ، تہِ چھُنہٕ ییٚتہِ کینٛہہ، بلکہِ ییٚتہِ چھِ حالات سازگار، ییٚتہِ چھُ پُرامن ماحول۔ ییٚتہِ ہا کٔر کالہٕ پٮ۪ٹھ وُنیُک تام مےٚ سۭتۍ 40 لوٗکو کٔر مےٚ سۭتۍ بیعت چٲنِس ناوس پٮ۪ٹھ۔ اے حسین، یِم چھِ ژےٚ انتظار کران، یِم چھِ ژےٚ استقبال کران، ژٕ اَن جل جل تشریف۔ حسینن روٚٹ یہِ خط، أمِس نِش ووت یہِ خط، فرماوان، أمۍ کوٚر سفر کرُن کیٛاہ؟ شروع کوٚرُن کوفس منٛز سفر کرُن۔ فرماوان، امہِ ساتن اوس نعمان بن بشیر رضی اللہ تعالیٰ عنہ کوفُک گورنر۔ فرماوان، یزیدس وٲژ خبر، مسلم بن عقیل سٕنٛدِس دستِ مبارکس پٮ۪ٹھ آے حسین سٕنٛدِس ناوس پٮ۪ٹھ بیعت کرنہٕ۔ 40,000 لوٗکو کوٚر امام حسین سٕنٛدِس ناوس پٮ۪ٹھ کیٛاہ؟ یزیدن یہِ بوٗز، أمِس گوٚو نہٕ یہِ برداشت۔ أمۍ سوٗزۍ قٲصد نعمان بن بشیرس، دوٚپنس، یِمو ژےٚ بیعت کٔرنَے مسلم بن عقیلن امام حسین سٕنٛدِس ناوس پٮ۪ٹھ، یکدم ژھٕنہِ یہِ بیعت کیٛاہ؟ یِمن کر ظلم، تشدد، باقٕے چیٖز کرُکھ، مگر یہِ گژھِ نہٕ قٲبلِ قبوٗل۔ مگر نعمان بن بشیر اوس، یہِ اوس اہلِ بیتِ اطہارن سۭتۍ کیٛاہ کران؟ أمۍ دوٚپنس، بہٕ ہٮ۪کہٕ نہٕ یہِ کٔرِتھ۔ امہِ پتہٕ یِم ٲسۍ پیاران رات کیُتھ امام حسینس۔ کم؟ کوفٕکۍ لُکھ ٲسۍ پیاران رات کیُتھ امام حسینس، کیازِ یِمن ٲس پتہ سُہ اژِ ییٚمہِ دروازٕ۔ یزیدن سوٗز ابن زیاد۔ کیٛاہ سوٗزُن؟ ابن زیاد۔ یہِ سوٗزُن قٲصد بٔنِتھ نوٚو گورنر، دوٚپنس، نعمان بن بشیر ژھُنُن معزوٗل کٔرِتھ، تٕہنٛزِ کُرسی پٮ۪ٹھ بیٚہہ پانے، میون حُکم نامہٕ ہاو تِمن۔ یِمو امام مسلمس سۭتۍ حسین سٕنٛدِس ناوس پٮ۪ٹھ بیعت کٔرٕے، تِم ژھُنُکھ سٲری کیٛاہ؟ تِمن دِ دھمکی، تِم کھوژناو، تِمن کر ڈر پٲدٕ۔ یزید سُنٛد، ابن زیاد سُنٛد۔ ابن زیادن کوٚر تی، ہُم ٲسۍ راتھ کیُتھ پیاران، یِمن باسیو ظٲہرا آو کُس؟ امام حسینے۔ ییٚلہِ اورٕ آو، یہِ گوٚو ڈائریکٹ دارالعمارتس پٮ۪ٹھ کھڑا، پنُن حجٲزی لباس ژھُنُن کٔڑِتھ، دوٚپنکھ، بہٕ آس یزید سٕنٛدِ طرفہٕ نوٚو گورنر مقرر کرنہٕ۔ کمن ووٚنُن؟ کوفہٕ کٮ۪ن۔ امام حسینس چھُ خط ووتمُت، سُہ چھُ سفرس درٛامُت۔ امام حسین چھُ پکان۔ امام حسین سُنٛد پیغام، مسلم بن عقیل سُنٛد پیغام ییٚلہِ روٚٹُن، پکان پکان وٲتۍ، فرماوان، اتہِ آو کوفس منٛز دہشتُک کیٛاہ ماحول پٲدٕ کرنہٕ۔ ابن زیادن کوٚر اعلان، دوٚپُن، ییٚمۍ ییٚمۍ امام حسین سٕنٛدِس ناوس پٮ۪ٹھ بیعت کٔر، اس کا گھر میں جلا کر راکھ کر دوں گا۔ تِم تھاوکھ نہٕ بہٕ زِندٕ کینٛہہ۔ یتھ اندر تِم کینٛہہ کٔرۍ قتل تہِ، ہُمن کیٛاہ ژاو؟ یِمن ژاو دہشت۔ بیٚیہِ دوٚپنکھ، یُس تہِ مسلم بن عقیلس کوفس منٛز جاے دی، سُہ تہِ روزِ نہٕ۔ وۄنۍ کیٛاہ کرِ مسلم بن عقیل؟ أمۍ ییٚلہِ کالہٕ وُچھ، ییٚمِس کالہٕ ٲسۍ استقبال کران، تِموٕے کٔرۍ وۄنۍ دروازے بنٛد۔ یتھٕے دروازس پٮ۪ٹھ گژھان، مےٚ دیٖتو راتس جاے۔ یتھٕے دروازس پٮ۪ٹھ گژھان، مےٚ دیٖتو کھٮ۪نہٕ خٲطرٕ کینٛہہ۔ اتہِ چھُنہٕ کٕہٕنۍ دِوان۔ اللہ اللہ، أمۍ تُلۍ پنٕنۍ زٕ بچہٕ، یِم کٔرِن مختار ثقفیس حوالہٕ۔ دوٚپنس، ہے، خبر بہٕ روزا نہ روزا، میٲنۍ زُم گۄلاب واتنٲیزکھ در مدینہ منورہ۔ فرماوان یِم درٛاے، یِم چھِ پکان تہٕ اتہِ آو امام مسلم بن عقیل ژھانڈنہِ۔ یہِ چھُ ہر کٲنٛسہِ دروازس پٮ۪ٹھ گژھان، مگر اتہِ چھُنہٕ کانٛہہ دروازہ کھولان۔ اتہِ چھِ بُڈٕ موجا اکھ أکِس جایہِ بِہِتھ۔ فرماوان، أمۍ چھُ دروازٕ یَلَے ترٛوومُت۔ مسلم بن عقیلس پیٚیہِ نظر، مگر أمِس ماجہِ اوس نہٕ چشمن گاش کینٛہہ، ناو اوسُس طُعا۔ یُتھُے دروازس پٮ۪ٹھ وٲژ، امام مسلم ژاو اندر، دروازس دستک۔ دوٚپنکھ، کم چھُو؟ دوٚپنس، بہٕ حض چھُس امام مسلم بن عقیل۔ أمۍ ماجہِ ییٚلہِ مسلم بن عقیل سُنٛد ناو بوٗز، یہِ گٔیہِ کھڑا۔ أمۍ کوٚر استقبال، دوٚپنس، تُہۍ چھِو اہلِ بیتِ اطہار؟ آ، آ۔ دوٚپنس، ؤلِو أژِو، أنِو تشریف، اندر أژِو۔ امام مسلم بن عقیلس کٔر أمۍ راتس واریاہ خدمت، خٲطردٲری کٔرنس، کھٮ۪ن دیُتُن، چٮ۪ن دیُتُن۔ فرماوان، أمِس آو پنُن اولاد، مگر یہِ اوس یزیدس سۭتۍ رٔلِتھ۔ أمۍ ماجہِ دوٚپنس، از چھُ سون گرٕ نوٚو مہمان آمُت۔ دوٚپنس، موجی کُس؟ دوٚپنس، مسلم بن عقیل۔ ییٚلہِ أمۍ یزیدی، أمۍ لشکر، أمۍ غدارن یہِ ناو بوٗز، أمۍ دوٚپ، چھُنا صلاح بہٕ سوزٕ شیٚچھ کٔمِس؟ یزیدس، تہٕ بہٕ نِمہٕ انعام۔ فرماوان، یُتھُے یزیدس شیٚچھ آیہِ سوزنہٕ، 30,000 فوج آو۔ کوتاہ؟ 30,000 فوج اوٚن ابن زیادن۔ أمۍ کوٚر گیراو اتھ مکانس، أنٛدراو نٮ۪بر کڑنہٕ امام مسلم بن عقیل۔ أمِس آیہِ تیٖر لگاونہٕ، تلوارِ ہٕنٛدۍ دب لگاونہٕ۔ پتھر پیوٚو امام مسلم بن عقیل۔ دوٚپنکھ، ہو، تۄہہِ بہٕ اوٚنوس بُلٲیِتھ، تۄہہِ کالہٕ مےٚ سۭتۍ کٔروٕ بیعت، وٕنکٮ۪ن کیٛاہ گوٚوٕ، کیٛاہ رووٕ؟ بہٕ کیٛاہ دِمہٕ جواب پننِس امام حسینس رضی اللہ عنہس؟ أمِس کٔرٕکھ گریبانس تھپھ، یہِ کھولُکھ دارالامارتس پٮ۪ٹھ۔ امہِ پتہٕ آو أمِس وننہٕ، ون ٲخری خٲہِش ما چھے کینٛہہ اے مسلم؟ یہِ ووتُکھ واپس، دوٚپنس، میانہِ ترٛےٚ کتھٕ بوٗزِو، ٲخری وصیتا بوٗزِو میٲنۍ۔ دوٚپُس، ون اے امام مسلم، کیٛاہ چھُے ونُن؟ دوٚپنکھ، اکھ دار بہٕ فلٲنِس قرض۔ کتہِ؟ کوفس منٛز، عراقس منٛز۔ یہِ میٲنۍ زِرا کٕنزیو، یہِ یتھ پونٛسہٕ یِن تہِ دیٖزیو تٔمِس قرض دارس، ییٚمِس بہٕ کیٛاہ دار۔ گۄڈنِچ وصیت کٔرنکھ یِہے۔ دوٚیِم دوٚپنکھ، مےٚ چھُ ییٚتہِ زٕ غلام، محمد تہٕ ابراہیم، تِم چھِ معصوم، تِمن چھنہٕ عراقٕچ پتہ، تِمن چھو نہٕ وطن ہٕنٛز پتہ، تِمن چھو نہٕ کوچن ہٕنٛز پتہ، تِمن چھو نہٕ کُنہِ چیٖزٕچ خبر، تِم سوٗزیوکھ واپس پننہِ مدینہ منورس کُن۔ دپان دوٚیِم نصیحت کٔرنکھ یہِ۔ ترٛیٚیِم وصیت دوٚپنکھ، مےٚ چھُ پنُن خط تُلمُت، یہِ چھُ مےٚ دیُتمُت پننِس بٲیِس امام حسینس، تٔمِس دوٚپ مےٚ، ییٚتہِ چھِ حالات ٹھیٖک، ژٕ اَن تشریٖف۔ سُہ آسہِ درٛامُت پنُن مظلوٗم قٲفلہٕ ہٮ۪تھ، تٔمِس لیکھزیو واپس خط، وۄنۍ نہٕ عراق یُن کینٛہہ۔ عراق کیو لوٗکو کٔر وۄنۍ غدٲری، عراق کیو لوٗکو کٔر بے وفٲیی۔ اے حسین، یور أنۍزِ نہٕ تشریٖف۔ مگر ترٛیٚیو کتھو منٛز آیہِ نہٕ کٕہٕنۍ کتھ ماننہٕ۔ اللہ اکبر۔ تہٕ امام مسلم بن عقیل آو بدرجۂ شہادتس واتناونہٕ۔ قالوا إنا لله وإنا إليه راجعون۔ دپان وتہِ ییٚلہِ سمکھیو امام حسینس قٲصد، یہِ اوس نزدیٖک عراق ووتمُت، أمِس آو وننہٕ، حسین، وۄنۍ مہٕ پکھ برونٛٹھ، کیازِ امام مسلم آو بدرجۂ شہادتس واتناونہٕ۔ امام حسینن یہِ کتھ بوٗز، یہِ بیوٗٹھ پتھر، أمِس آے امام مسلم بن عقیل سٕنٛز لختِ جگر، سۄ کوٗر ییٚمۍ امامن کوٗر حوالہٕ ٲس کٔرمٕژ حسینس، یہِ آیہِ پننِس امام حسینس، دوٚپنس، بابا، ژٕ کیازِ ودان، نوٚش کیازِ چھُکھ تراوان؟ أمۍ روٚٹ سکینہ پننِس سیٖنس سۭتۍ۔ دوٚپنس، گوٚبرا، اگر کُنہِ ساتن مٲلۍ سٕنٛز یاد آیی، مےٚ ٲسۍ زِ آلو کران۔ اگر ماجہِ ہٕنٛز یاد آیی، شہرا بانوَس ٲسۍ زِ آلو کران۔ اگر کُنہِ ساتن باین ہٕنٛز یاد آیی، میٲنِس علی اصغرس تہٕ علی اکبرس کُن ٲسۍ زِ وٕچھان۔ یہِ ؤژھٕس واپس، دوٚپنس، بابا، کیٛاہ میٲنِس مٲلۍ سُنٛد سایہِ آوا میانہِ کلہٕ پٮ۪ٹھ تھوٚد تُلنہٕ؟ اتہِ پٮ۪ٹھ لوگ امام حسینن صبر کرُن۔ اتہِ پٮ۪ٹھ لوگ امام حسینن وۄنۍ صبرٕکۍ جامہٕ۔ وۄنۍ پھیریا واپس، دوٚپنکھ، نہیں، اب پیچھے مڑنے کی کوئی ضرورت نہیں ہے، ہم منزل کی اور پہنچ گئے ہیں۔ اللہ، اتہِ آو بُتھِ حر ابن زیاد، اتہِ آو بُتھِ، اللہ اکبر، ابن زیاد سُنٛد لشکر، یِمو کوٚر گھیراو امام حسینس رضی اللہ تعالیٰ عنہس۔ وتہِ کوٚر، ہُتہِ کوٚر یزیدن ابن زیادن اعلان، دوٚپُن، یُس میٲنِس مسلم بن عقیل سٕنٛدۍ دۄن بچن دی أنِتھ، سُہ کرن بہٕ مالا مال، سُہ کرن بہٕ مالا مال، تٔمِس دِمہٕ بہٕ انعام، تٔمِس دِمہٕ بہٕ واریاہ زیادٕ رقم۔ وۄنۍ چھِ سٲری ژھانڈان امام مسلم بن عقیل سٕنٛدِس کیٛاہ؟ نعمان بن بشیرس نِش آیہِ واتناونہٕ امام مسلم بن عقیل سٕنٛدۍ زٕ غلام۔ أمۍ ووٚن پننِس بچس، دوٚپنس، ہے گوٚبرا، نم بچہِ ترٲوزٮ۪کھ، صُبحٲے چھُ قٲفلہٕ أکِس نیرُن، یِم ترٲوزٮ۪کھ تٔتھۍ قٲفلس سۭتۍ، یِم واتن کوٚت؟ مدینہ پاک۔ کیٛازِ سُہ چھُ راتھ کیُتھ نیرِ سُہ قٲفلہٕ۔ أمۍ تُلۍ یِم بچہِ زٕ، امام مسلم بن عقیل سٕنٛدۍ زٕ غلام تُلۍ أمۍ۔ دوٗرِ ووٚننکھ، ہو کیٛاہ چھُ ہُہ قٲفلہٕ، أتھۍ سۭتۍ رٔلِو تُہۍ، یہِ واتنٲیِو تُہۍ کوٚت؟ مدینہ پاک۔ دپان یُتھُے أمۍ یِمن یہِ ووٚن، ہو کیٛاہ چھُ قٲفلہٕ، پانہٕ ووٚتھ تہٕ درٛاو۔ منٛزٕ گوٚو کالا، اتہِ ؤژھ گرد، یِمن آو نہٕ یہِ قٲفلے اتھِ۔ یِمن دۄن بچن آو نہٕ یہِ قٲفلے اتھِ۔ فرماوان، یِم چھِ راتس نژان کوفہٕ کٮ۪ن بازارن، نۄنہٕ وٲری، بۄچھِ ۂٹۍ، کٕہٕنۍ غذا نہٕ۔ یِمن چھِ ژھانڈان، یِم چھِ یِمن کوفہٕ کٮ۪ن بازارن منٛز راتھ کیُتھ نژان۔ یِمن باسیو، اسہِ کوٚڑ واریاہ سفر، اسہِ کوٚڑ واریاہ طویل سفر، أسۍ وٲتۍ کوٚت؟ مدینہ منورس۔ دپان، یِم ییٚلہِ صُبحس گاشس ؤتھۍ، نظر ترٲوٕکھ، یِمو لوٚب پنُن پان أتھۍ عراق چہِ سرزمیٖن پٮ۪ٹھ۔ یہِ لۄکُٹ بوے، یہِ آو بٔڑِس بٲیِس، دوٚپنَس، بایا، سون مول آو شہادتس واتناونہٕ، اَسہِ کُس واتنایہِ مدینہ منورہ؟ یِم چھِ أکِس کۄلہِ پٮ۪ٹھ بِہِتھ اَتٮ۪تھ آرامس، نِندٕر پیٚمٕژ۔ اورٕ آیہِ اکھ خاتوٗن، أمۍ بوٚر آب پننہِ مشکہِ، أمِس گٔے آبس منٛز نظر دۄن بچن ہٕنٛز۔ أمۍ ترٛٲو ہیوٚر کُن نظر، اَتہِ وٕچھِن زٕ بچہِ پانہٕ ؤنۍ نالہٕ موٚت کٔرِتھ شۄنٛگِتھ۔ یہِ گٔے یِمن بچن، دوٚپنکھ، تُہۍ کم؟ دوٚپُس، أسۍ حظ چھِ مسلم بن عقیل سٕنٛدۍ زٕ غلام۔ أسۍ حظ آیہِ مدیٖنہٕ پٮ۪ٹھ یور، أسۍ حظ أنِکھ بُلٲوِتھ، اَسہِ حظ آو مول شہیٖد کرنہٕ، اَسہِ نہ حظ چھُنہٕ ییٚتہِ کٕہٕنۍ جاے دِوان، اَسہِ نہ حظ چھُنہٕ ییٚتہِ کٕہٕنۍ کھٮ۪ن دِوان، چٮ۪ن دِوان۔ دَپان، أمِس ووٚتھ چشمو اوٚش، أمۍ تُلۍ مسلم بن عقیل سٕنٛدۍ یِم غلام، یِمن کوٚرُن نالہٕ موٚت، بوسہٕ کوٚرُن تہٕ نِیِن پنٕنۍ گرٕ۔ اللہ اللہ، یُتھُے گرٕ واتنٲیِن، یِمن کٔرٕن ماے محبت، دوٚپنکھ، یُتھ نہٕ مےٚ ناراض گٔژھِو، بہٕ چھُسو مسلم بن عقیل سٕنٛدٮ۪ن دۄن غلامن سۭتۍ محبت کران، اہلِ بیت اطہارن سۭتۍ محبت کران۔ اے میانیو جوانو، میانیو عزیزو، کربلوک یہِ منظر، کربلوک یہِ داستان، کربلوک یہِ واقعہ، خدا کی قسم، دل دہلا دیتا ہے۔ مگر یہِ سٲرٕے کٲم کٔر یِمو دین کہِ بقا خٲطرٕ، اسلام کہِ بقا خٲطرٕ، اسلام چہِ سربلندی خٲطرٕ۔ لیکن ہم نے کبھی اسلام کی خاطر کوئی کام کیا ہی نہیں ہے۔ توے ونان محمد پہ سب کچھ لٹانے چلے ہیں، حسین آج سر کو کٹانے چلے ہیں۔ جو بچپن میں نانا سے وعدہ کیا تھا، اسے کربلا میں نبھانے چلے ہیں۔ ملے گا نہ تاریخ میں ایسا غازی، لگا دے جو اولاد کی جاں کی بازی۔ ملے گا نہ تاریخ میں ایسا غازی، لگا دے جو اولاد کی جاں کی بازی۔ دکھائے کوئی ان کے جیسا نمازی، جو سجدے میں گردن کٹانے چلے ہیں، جو سجدے میں گردن کٹانے چلے ہیں۔ محمد پہ سب کچھ لٹانے چلے ہیں، حسین آج سر کو کٹانے چلے ہیں۔ امام مسلم بن عقیل سٕنٛز غۄلاب چھِ یہِ خاتوٗن تُلان، واتناوان یِمن گرٕ۔ گرِ چھِ یِمن واریاہ ریسپیکٹ کران، یِمن خٲطِردٲری کران، یِمن welcome کران۔ راتس چھِ یِم آرامس، یِمن باسیو ظٲہرہ چھُ یہِ پننٮ۪نٕے محبیٖنن ہُنٛد یہِ گرٕ، مگر أمِس خاتوٗن یُس خاندار اوس، سُہ اوس یزیٖدس سۭتۍ رٔلِتھ۔ تٔمِس اوس راتھ گٔمٕژ ڈٲکھۍ مسلم بن عقیلن دۄن غۄلابن، یتھ اندر تٔمِس پنُن گُر تہِ اوس گوٚمُت زخمی تہٕ ہلاک۔ ییٚلہِ گرٕ تھٔکِتھ پھٕٹِتھ آو، یِم زٕ بچہِ چھِ وٕچھان خواب۔ لۄکُٹ بچہِ چھُ وٕچھان خواب۔ خوابس منٛز چھُ یہِ ڈراونا خواب وٕچھان۔ خواب چھُ یہِ وٕچھان، مول چھُ یِمن آلو کران۔ امام مسلم بن عقیل چھُ یِمن خوابس منٛز کیٛاہ کران؟ یہِ چھُ یِمن خوابس منٛز ونان، گوٚبرو، تُہۍ ہا تھٔکوٕ واریاہ، تۄہہِ ہا گٔیوٕ واریاہ خاک۔ ؤلِو، وۄنۍ دِیِو بٕڈِبب تۄہہِ ترٛیش پانے۔ جناب محمد۔ یُتھُے لۄکُٹ ہُشار گوٚو خوابہٕ منٛز، یہِ چھُ ودان، یہِ چھُ ودان۔ بوٚڑ گوٚو أہنٛدِ ودنہٕ سۭتۍ کیٛاہ؟ أمۍ ووٚن لۄکٹِس بٲیِس، گوٚبرا، ژٕ کیٛازِ ودان میانہِ بایہِ؟ دوٚپنَس، مےٚ ہا وُچھ مول خوابس اندر۔ تٔمۍ دوٚپ، تُہۍ تھٔکِو واریاہ، وۄنۍ یِیِو تُہۍ واپس یوٗرۍ۔ أمۍ روٚٹ پنُن بوے نالہٕ مَتہِ۔ أتھۍ اندر آو أمِس خاتوٗنہِ ہُنٛد یہِ خاندار۔ أمۍ دوٚپ، میانہِ گرِ کِتھ پٲٹھۍ چھِ ودنٕچ بچن ہٕنٛز گژھان آواز؟ یہِ گوٚو کمرس منٛز، اتہِ وٕچھِن زٕ غۄلاب پانہٕ ؤنۍ نالہٕ موٚت کٔرِتھ کیٛاہ ودان۔ دوٚپنکھ، تُہۍ کم؟ یِمن باسیو، ظٲہرہ چھُ یہِ پننُے محب گرٕ، اسہِ کٔر یِمو راتس خدمتھا، یِمو کٔر اسہِ واریاہ زیادٕ۔ تہٕ أمۍ دوٚپُس، أسۍ حظ چھِ مسلم بن عقیل سٕنٛدۍ زٕ غۄلاب۔ یُتھُے أمۍ یہِ بوٗز، أمِس کھٔژ کیٛاہ؟ شرارت۔ دوٚپُن، بہٕ چھُسکھ یِمے ژھانٛڈان، یِم چھِ میانے گرِ کیٛاہ آرام ترٛٲوِتھ۔ أمۍ کٔر یِمن دۄنوٕنی مستن تھپھ، کھکھرِ کٔڑِکھ۔ أمِس آیہِ یہِ خاندارِ، دوٚپنَس، یِمن سۭتۍ مہٕ کر زیادتی، یِم چھی نواسے رسول، یِم چھی نبی پاک علیہ السلام سٕنٛدۍ فرزند۔ یِمن مہٕ واتناو تکلیف۔ کُس بُتھ دِکھ قیامت کہِ دۄہ جناب محمد رسول اللہ صلی اللہ علیہ وسلم؟ بہرحال، یہِ چھُ یِمن پکناوان، یِم آیہِ بدرجے شہادتس واتناونہٕ۔ قالوا انا للہ و انا الیہ راجعون۔ دۄنوَے آیہِ شہید کرنہٕ۔ امِچ خبر تہِ وٲژ امام۔ اوٚتام وٲژ اکھ خبر، مول آو کیٛاہ کرنہٕ؟ وۄنۍ وٲژ بیٛاکھ خبر، مسلم بن عقیل سٕنٛدۍ زٕ غۄلاب آیہِ۔ امام حسینن ترٛوو چشمانہِ مبارکو کِنۍ اشکہِ مبارک۔ سکینہ آیہِ بیٚیہِ۔ کیٛاہ حظ دٔلیٖل؟ میٲنۍ بٲے تہِ آیا شہید کرنہٕ۔ میٲنۍ بٲے تہِ آیا شہید کرنہٕ۔ امام حسین چشمانہِ مبارکو کِنۍ اوٚش بوسہٕ دیُتُن، دوٚپنَس، بیٹی، آج کے بعد تو میری بیٹی ہے۔ اور یہِ کربلُک منظر، امہِ پتہٕ ییٚلہِ امام حسین چھُ نیران، أمِس چھُ آسان کوفہ گژھُن، مگر اتٮ۪تھ چھُ یہِ پنُن وتھ بدلاوان، یہِ چھُ گژھان کربلہٕ کِس مٲدانس کُن۔ أمِس چھِ دپان یزید، کیازِ شمرِ لعینن ڈول یزید، کیازِ أمۍ تھایے شرط أمِس، دوٚپنس، مےٚ دِیِو تُہۍ یزیدس نِش گژھنہٕ، أسۍ کرو فیس ٹُو فیس یزیدس سۭتۍ کیٛاہ؟ کلام۔ أسۍ ونو تٔمِس، بہٕ وٕچھٕ پتہٕ سُہ کیٛاہ ونہِ۔ مگر شمرِ لعینن مون نہٕ یہِ۔ یزید گوٚو اتھ پٮ۪ٹھ آماد، مگر ڈول سُہ پتہٕ کٔمۍ؟ دوٚپنس، ہے، اگر سُہ یوٚت آوٕے، سُہ کری پتہٕ قبضہٕ، پتہٕ نیرِ نہٕ سُہ واپس کِہیٖنۍ۔ نہ، نہ، ژٕ رُکاوُن سُہ أتی۔ امہِ پتہٕ آو فوج اننہٕ، 40,000 فوج آو اننہٕ۔ امہِ پتہٕ کوٚرُکھ گٲراو۔ امہِ پتہٕ ووٚن امام حسینن، دوٚپُن، مےٚ ؤنۍ تو، یتھ جایہِ کیٛاہ چھِ ونان؟ یِم ؤتھِس واپس، حضرت، یِہوٚے گوٚو کربلا۔ یِہوٚے گوٚو۔ دوٚپنس، بس، یہیں پہ اپنے خیمے ڈال دو۔ 2 محرم الحرام چھُ واتان امام حسین کوٚت؟ کوفس اندر۔ امہِ پتہٕ کم سختی چھِ أمِس یِوان کرنہٕ، کم مظالم چھِ أمِس یِوان ڈالنہٕ اور کُس ظُلم چھُ یِوان امام حسینس پٮ۪ٹھ کرنہٕ تہٕ امام حسین کمہِ آیہِ چھُ اتھ ڈٹ کے مقابلہ کران، کم کرامات ہایہِ امام حسینن امہِ ساتن میدانِ کربلس اندر، کیٛاہ کیٛاہ کوٚر امام حسین رضی اللہ عنہ، وہ انشاءاللہ آپ کے سامنے میں رکھوں گا۔ لیکن نیکسٹ جمعہ آسہٕ نہٕ بہٕ کینٛہہ۔ 18مہِ چھُ میون امیر اعلیٰ حضرت العلام، حضرت علامہ و مولانا حضرت عبدالرشید داؤدی صاحب مدظلہ نورانی تُہنٛزِ یتھ جامع مسجد اندر یُس جمعہٕکۍ فرٲیض تمہِ دۄہ انجام أنۍ وا تشریف؟ اکھ گوٚو 11ہِم، امہِ دۄہ آسہٕ نہٕ بہٕ۔ بیٛاکھ گوٚو 18ہِم، تمہِ دۄہ آسن میٲنۍ رہبرِ من، کاروانِ اسلام، کاروانِ تحریک صوت الاولیاء، انشاءاللہ امِکۍ بانی آسن تُہنٛزِ جامع مسجد پاکس اندر۔ تمہِ دۄہ أنۍزیو جوگ در جوگ تشریف، بوٗزیو امام حسین سُنٛد واقعہ میٲنِس مرشد سٕنٛدِ زبٲنۍ انشاءاللہ۔ اللہ تعالیٰ کَرِوٕ نارس گُلزار، پروردگار ہاوِ رُت بہار۔ بیٚیہِ چھِ ییٚتہِ چندہ باپتھ سائل، لڑکی کا نکاح ہے، خصوصی اعلان، أمِس کٔرۍزیو بھرپوٗر تعاوُن، بھرپوٗر کٔرۍزیوس مدد انشاءاللہ۔ حسینی مجلس حنفیہ مسجد شریف پاندریٹھن مولانا۔